کۄپوٲرۍ ضلعس منٛز کوٚر آز فوجن سکل ڈیولپمنٹُک افتتاح. یتھ دوران مقٲمی انتظامیہن امیُک ساتھ دیُت. اتھ موقعس پٮ۪ٹھ آیہِ 4 سکل ڈیولپمنٹ سینٹر قٲیم کرنہٕ. یِمن سینٹرن منٛز آسہِ ٹیلرنگ تربیت دِنہٕ یِوان. تقریب پٮ۪ٹھ کٔر کیا سٹیک ہولڈرو تہِ شرکت. ییٚتہِ زن تقریب پٮ۪ٹھ سرپنچ دوٚیِم شہری تہِ موٗجوٗد ٲسۍ. تقریب منٛز آسہٕ 60 زنانہٕ طٲلبہِ علم موٗجوٗد یِمو أزکہِ پٮ۪ٹھ یہِ تربیت شروٗع کٔر. وۄمیدوارن آو اتھ مُتعلق پوٗرٕ تفصیٖل دِنہٕ. تقریب پٮ۪ٹھ آیہِ کینٛہہ لۄکٕٹۍ مۄکٕٹۍ ثقافتی پروگرام تہِ پیش کرنہٕ. ییٚتہِ زن اتھ دوران کیا مقٲمی لوٗکھ تہِ موٗجوٗد ٲسۍ. تقریب ہُنٛد مقصد چھُ زنانہٕ با اختیار بناونہِ تہٕ تِہُنٛد طاقت مضبوٗط بناوُن. ضلع انتظامیہ علاوٕ کوٚر مقٲمی لوٗکو فوجُک شُکریہ. آج ہم نے ٹاؤن کپوارہ میں 4 سینٹرز کی انوگریشن کی, جس میں 2 کٹنگ ٹیلنگ سینٹرز ہیں, 2 نیٹنگ سینٹرز ہیں. ہماری کوشش یہی ہے کہ ٹاؤن میں بھی, ساری انٹر ڈسٹرکٹ کے ساتھ ساتھ ٹاؤن میں بھی ہم سکل کو ایمپاور کر پائیں. اور ہم نے اس کے لیے منسٹری آف سکل ڈیولپمنٹ کے کیٹلاگ کے اکارڈنگ 20 لڑکیوں کو ہر سینٹر میں ٹریننگ ہم پرووائڈ کریں گے. ان کو ایک پراپر انسٹرکٹر ملے گا اور پراپر ٹریننگ کے بعد ان کو سرٹیفکیٹس ملیں گی. ان کے ویکلی اسسمنٹس بھی ہوتے ہیں, منتھلی اسسمنٹ بھی ہوتے ہیں. ہماری کوشش یہ ہے کہ ہم کوانٹیٹی کو اوائڈ کر کے کوالٹی پہ فوکس کریں. نروال بازرس